السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ الحمد للہ رب العالمین والعاقبۃ للمتقین، محمد وعلی آلہ واصحابہ اجمعین۔ سٲری پران درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد نبينا محمد وبارك وسلم عليه۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ الصلاة والسلام۔ عزیز طلبہ و طالبات، یُس اَسہِ تجوید کورس سٹارٹ کوٚر یا وۄنۍ پٔتمہِ جمعہ، یُس اَسہِ گۄڈٕنیُک کلاس، اور انشاء اللہ عز و جل گژھِ آز دوٚیِم کلاس شروع۔ اور دوٚیِم کلاس شروع کرنہٕ برونٛہہ گۄڈٕ وٕچھو أسۍ پتھ کُن اَسہِ کیٛاہ پوٚر۔ یُس اَسہِ یَوٕ گۄڈٕنیُک سبق پوٚر، سُہ کیٛاہ پوٚر اَسہِ؟ مُتعلِق کینٛہہ پرٛشن، کینٛہہ سوال کرٕ بہٕ تۄہہِ۔ حروفِ تہجین ہُنٛد تعداد کوٗتاہ چھُ؟ حروفِ مستعلیٰ ہُنٛد تعداد کوٗتاہ چھُ؟ کُس کُس؟ یِمن ہٕنٛز کوالٹی کیٛاہ چھِ؟ یِمن ہٕنٛز صفت کیٛاہ چھِ؟ یِمن ہٕنٛز کٲم کیٛاہ چھِ؟ یِم چھِ یِوان ہمیشہِ پوٗرٕ پرنہٕ، یعنی موٚٹۍ پرنہٕ۔ اور یِم باقٕے حروف چھِ، تِمن کیٛاہ وَنان؟ حروفِ مستفلہ۔ تِم چھِ یِوان ہمیشہِ باریٖک پرنہٕ، ہر حالس منٛز، چاہے تِمن پٮ۪ٹھ زبر آسہِ، چاہے زیر آسہِ، پیش آسہِ یا تِم ساکن آسن، کُنہِ تہِ حالتس منٛز چھِ یِوان تِم کیٛاہ پرنہٕ؟ باریٖک۔ تہٕ بیٚیہِ پوٚر اَسہِ قٲیدٕ الف، اللہ، اللہ کا لام تہٕ را پوٚر نہٕ اَسہِ کینٛہہ۔ یُس وۄنۍ آز دوٚیِم سبق چھُ، دوٚیِم سبق چھُ اَسہِ پَرُن حرکات، یُس تۄہہِ مدنی قاعدہ چھُ، مطلب، اَمی مُطابِق پَرو أسۍ۔ البتہ وۄنۍ چھِ پَتہٕ اَتھ کینٛہہ ایڈِشنل پوینٹس تہِ وَنان بہٕ، یِم نہٕ اَتھ پٮ۪ٹھ لیکھِتھ چھِ کینٛہہ، تِم لَگَن اَسہِ ضوٚرَتھ۔ بہرحال، یُس دوٚیِم سبق چھُ اَتھ، یَتھ ناو چھُ کیٛاہ؟ حروفِ مرکبات۔ کیٛاہ؟ حروفِ۔ اوٚتام ٲسۍ پران مفردات، یعنی اَکُے۔ یِم مرکبات چھِ ییٚلہِ اَکہِ حرفہٕ کھۄتہٕ بیٛاکھ، مطلب، اَکہِ حرفہٕ کھۄتہٕ زیادٕ حرف رَلان چھِ، تٔتھۍ چھِ وَنان، بَنان چھِ اَکھ مرکب۔ وۄنۍ چھِ حروفِ مرکبات، یِم چھِ آسان پَرٕنۍ، یِم چھِنہٕ ہُتھ کٔنۍ پَرٕنۍ کینٛہہ۔ أسۍ پَرو الف، لام الف، لام الف زبر لا، تہِ نہٕ کینٛہہ۔ سیوٚد یِم چھِ پَرٕنۍ الگ الگ۔ کیٛاہ چھِ أکِس سبقَس منٛز دِتھ؟ الف، لام الف، لام الف چھا دِتھ؟ یِتھ کٔنۍ چھِ دِتھ۔ لام الف، لام، لام الف، یا نوٗن الف، یِم چھِ ہُتھ کٔنۍ پَرٕنۍ کینٛہہ۔ نا، لا، بیترِ، اَمہِ آیہِ چھِ پَرٕنۍ، یِم چھِ پَرٕنۍ ہُتھ کٔنۍ الگ الگ۔ نوٗن الف، لام الف، میٖم الف، یا اَمہِ آیہِ چھِ نوٗن، نوٗن تا۔ السلام علیکم۔ اُزیر چھُنہٕ حظ یہِ؟ سُہ نہ چھُے نہٕ ییٚتہِ۔ السلام علیکم۔ گوٚو، ییٚلہِ اَکہِ کھۄتہٕ زیادٕ حرف ییٚلہِ رَلَن، بَنان کیٛاہ چھُ؟ مرکب۔ پَتہٕ چھِ وَنان یِم ییٚلہِ پَتہٕ واریاہ مرکب، تِمنٕے چھِ وَنان کیٛاہ؟ مرکبات۔ کیٛازِ کہِ ییٚتٮ۪ن چھُ با، لام با، یا لام جیٖم چھُ، یا نوٗن سیٖن چھُ، نوٗن سیٖن چھُ۔ چھا یہِ کالَس پٮ۪ٹھ دِتھ؟ چھا دِتھ کِنہٕ نہ؟ یہِ چھُ تۄہہِ مطلب ہُتھ کٔنۍ تہِ پَے، مطلب وُنہِ با، لام، غین بیترِ چھُ ییٚکیٛاہ دِتھ، خا، لام، قاف چھِ دِتھ، فا، لام، قاف۔ تُہۍ وٕچھِو، عین، لام، قاف، نوٗن، صاد، را، قاف، تا، لام۔ قاف پَرُن پوٗرٕ کِنہٕ قاف پَرُن باریٖک؟ قاف۔ یہِ کیٛازِ پَرُن پوٗرٕ؟ یہِ چھُ پٔتِم سبق یُس پوٚر، یہِ چھُ حرفِ مستعلیٰ، اَوَے موٗجوٗب پَرہون یہِ پوٗرٕ۔ اچھا، تۄہہِ منٛز ؤنِو مےٚ کانٛہہ الہُک لام کر، یعنی اسمِ الہُک لام کر چھُ یِوان باریٖک پَرنہٕ؟ شاباش۔ الہٕ کہِ لامہٕ برونٛہہ یُس حرف آسہِ، اگر تتھ زیر اوس، تیٚلہِ گوٚو الہُک لام پرُن کیٛاہ؟ باریٖک۔ اگر الہٕ کہِ لامہٕ برونٛہہ زبر یا پیش اوس، تیٚلہِ گوٚو۔ بیٚیہِ چھِ تتھ منٛز اوسمُت دیُتمُت تَلہٕ کَنہِ بیٛاکھ پوینٹ، حروفِ شفوی۔ حروفِ شفوی چھِ ژور۔ شفیع میٖنٕز، شفوت میٖنٕز گوٚو ہونٹ عربی پٲٹھۍ۔ شفوت میٖنٕز کیٛاہ گوٚو؟ ہونٹ۔ وۄنۍ گژھِ حروفِ شفوی یِم چھِ، تِمن ہُنٛد تعداد چھُ، لیکھِو ییٚمہِ آیہِ۔ گۄڈٕ پَرو یِہوٚے أسۍ۔ حروفِ شفوی is equal to کٔژ چھِ یِم؟ ژور۔ پَتہٕ لیکھِو ییٚمہِ آیہِ بیٛاکھ۔ کُس کُس چھُ وۄنۍ یہِ؟ با، میٖم، فا تہٕ واو۔ کُس کُس چھُ حرفِ شفوی؟ با، فا، میٖم تہٕ واو۔ یِم ژۄشوَے حروٗف چھِ نیران کَمَن پٮ۪ٹھ؟ وُٹھن پٮ۪ٹھ۔ یعنی یِہُنٛد مخرج چھُ، یعنی نکلنے کی جگہ۔ مخرج چھِ وَنان کَتھ؟ نکلنے کی جگہ۔ یعنی یِم کَتٮ۪ن چھِ نیران؟ یِمَن ییٚلہِ یِم نیران چھِ، تَتٮ۪ن چھِ گژھان استعمال کَم؟ وُٹھ زٕ۔ البتہ یُس با چھُ، یہِ چھُ نیران الگ، میٖم وُٹھن پٮ۪ٹھ نیران مگر الگ، فا تہِ نیران وُٹھن پٮ۪ٹھٕے مگر الگ، واو یہِ تہِ نیران کیٛاہ؟ وُٹھن پٮ۪ٹھٕے مگر الگ۔ وۄنۍ چھُ وُچھُن یُس با چھُ، یہِ کَتٮ۪ن چھُ نیران؟ با چھُ نیران، با لیکھِو تُہۍ ییٚمہِ آیہِ، پَتہٕ کٔرِو is equal to، مطلب یہِ کَتٮ۪ن چھُ نیران؟ یِم أدٕرۍ وُٹھ چھِ، ہیٚرِم تہٕ بٔنِم أدٕرۍ وُٹھ، یعنی تری والے ہونٹھ، یِم حظ چھِ رلاوٕنۍ، اَتہِ نیرِ با۔ با۔ اَمہِ آیہِ چھِ پَرُن۔ تہٕ پٔرِو۔ با۔ کیٛاہ؟ دونوں ہونٹوں کے تری والے حصے کو ملا کر با ادا ہوتا ہے۔ یِتھے کٔنۍ چھِ میٖم دوٚیِم۔ اَتھ چھِ لاوُن، یہِ چھِ نیران سیوٚد پٮ۪ٹھ کَنی۔ ہوٚکھۍ وُٹھ چھِ لاوٕنۍ، خُشک ہوٗنٛٹھ۔ دونوں ہونٹوں کے خشک حصے کو ملا کر، تھوڑا زوٗم۔ ملا کر میم ادا ہوتا ہے۔ گوٚو یِم زٕ۔ با کتہِ نیران؟ وُٹھ زٕ رلاوٕنۍ، مگر کم وُٹھ؟ أدٕرۍ وُٹھ، یعنی أنٛدر کُنُے وُٹھ چھُ۔ با۔ بیٛاکھ گوٚو میٖم، پٮ۪ٹھ کَنی۔ خُشک وُٹھ رلاوٕنۍ، میٖم۔ با، میٖم، تہٕ اَمہِ پتہٕ روٗد فا۔ کیٛاہ روٗد؟ فا۔ ثنایا علیا کے دانت اور نیچے والے تری والے ہونٹ سے ملا کر ادا ہوتا ہے۔ ثنایا وۄنۍ چھُ مسلہٕ، ثنایا کیٛاہ گوٚو؟ ثنایا علیا۔ ثنایا دَنٛد چھِ ژور۔ کٔژ؟ ثنایا دَنٛد چھِ۔ یِم چھِ کیٛاہ برٛونٛہہ کَنہِ آسان یِم بٔڑۍ دَنٛد، پٮ۪ٹھ کَنہِ تہٕ بۄنہٕ کَنہِ۔ یِمَن ژۄنوٕنی چھِ وَنان ثنایا۔ کیٛاہ؟ یِمَن ژۄشوٕنی چھِ وَنان ثنایا۔ وۄنۍ چھُ ثنایا علیا لیوٚکھمُت، علیا۔ علیا میٖنٕز گوٚو اوپر۔ یعنی یِم پیٚٹھِم زٕ دَنٛد چھِ، یِم بٔڑۍ زٕ دَنٛد یِم برٛونٛہہ کَنہِ آسان چھِ سارنٕے، تُہۍ وٕچھِو، تۄہہِ چھُوا؟ چھا یِم؟ یِمنٕے چھِ وَنان ثنایا علیا۔ اور یِم بۄنہٕ کَنہِ، تِمَن چھِ وَنان ثنایا سفلا۔ سفلا میٖنٕز گوٚو نیچے۔ توٚرا سمجھ؟ ثنایا علیا تہٕ ثنایا سفلا۔ گوٚو مےٚ کیٛاہ ووٚن ییٚتٮ۪ن؟ ثنایا علیہٕکۍ یِم دَنٛد زٕ چھِ پٮ۪ٹھ کَنہِ، یِمَے چھِ رَلاوٕنۍ بٔنمٮ۪ن، مگر کَمہِ وُٹھَس سۭتۍ؟ أدرٮ۪ن وُٹھَس سۭتۍ۔ جیسے یِتھ کٔنۍ۔ فا۔ کیٛاہ؟ فا۔ اگر کٲنٛسہِ پوٚر سیوٚدُے فا۔ یا پَران چھِ عام پٲٹھۍ سیوٚدُے پٮ۪ٹھ کَنہِ کَڑان خُشُک، خُشُک ووٚنٛڈ گوٚژھ۔ فا، فا نہٕ کینٛہہ۔ بہٕ چھُس پَران فا۔ پیٚٹھِم زٕ دَنٛد، کَم زٕ دَنٛد؟ ثنایا اولی زٕ دَنٛد چھِ رَلاوٕنۍ بٔنۍمٮ۪ن تٔری والے ہونٹوں سے۔ تٔری والے ہونٹ سے۔ یعنی یِم بٔنِم أدٕرۍ ووٗٹھ چھِ، یِمے چھِ رَلاوٕنۍ کَتھ سۭتۍ؟ ثنایا اولی کٮ۪ن دۄن دَنٛدَن سۭتۍ۔ توٚرا سمجھ؟ اَتہِ کُس بیٛاکھ حرف کُس روٗد اَتہِ؟ واو۔ واو۔ اَتھ چھِ کَرُن ووٗٹھ بَناوٕنۍ گول سیوٚدُے۔ واو۔ دونوں ہونٹوں کو گول کر کے واو ادا ہوتا ہے۔ وۄنۍ کیٛاہ چھِ حروفِ شفوی ہُنٛد تعداد؟ ژور۔ کُس کُس؟ با، فا، میم اور واو۔ یِم ژۄشوَے حروف، یِمن کیٛازِ چھِ وَنان حروفِ شفوی؟ کیٛازِ؟ یِہُنٛد مخرج چھُ، یعنی نکلنے کی جگہ، سُہ کیٛاہ چھُ؟ تِم چھِ ہونٹ، یعنی وُٹھ۔ شفتہٕ میٖنٕز گوٚو ہونٹ۔ گوٚو یِمن ژۄشوٕنی ہُنٛد مخرج چھُ، یعنی یِم ژۄشوَے چھِ نیران کَتٮ۪ن؟ وُٹھن پٮ۪ٹھ، مگر پَتہٕ چھِ نیران یِم الگ الگ جایہِ۔ با، أدٕرۍ وُٹھ رَلاوان پانہٕ ؤنۍ، یعنی تٔری والے ہونٹ۔ تہٕ یِم ہُم چھِ، یُس یہِ چھُ میٖم، دۄشوَے وُٹھ چھِ رَلاوان مگر کَم؟ خۄشِک وُٹھ پٮ۪ٹھ کَنہِ، میٖم۔ اَپٲرۍ گۄڈٕ با، اَپٲرۍ واو گۄڈٕ با۔ سورُے پٔرِو سورُے۔ پَتہٕ گوٚو میٖم پٮ۪ٹھ کَنہِ۔ یُس فا چھُ، فا۔ کُس چھُ؟ فا۔ پیٚٹھِم زٕ دَنٛد۔ وۄنۍ کَم ثنایا اولیَس، یِم زٕ دَنٛد چھِ، تِم کَم گٔے؟ یِم پیٚٹھِم زٕ دَنٛد چھِ کہِ برٛونٛہہ کَنہِ آسان کہِ یِم، یِمنٕے چھِ وَنان کیٛاہ؟ ثنایا علیا۔ علیا گوٚو اوپر، ہاں؟ یِمے چھِ رَلاوٕنۍ بٔنۍمٮ۪ن أدرِ، یِم أدرِ ووٗٹھ چھِ، یِمنٕے سۭتۍ۔ فا۔ اگر کٲنٛسہِ پوٚر سیوٚدُے فا، پوٚر نا غلط کِنہٕ نہ؟ تٔمۍ پوٚر پٮ۪ٹھ کَنہِ، تٔمۍ کوٚر، مطلب، یہِ پانہٕ ؤنۍ خۄشِک ووٗٹھ۔ اَتھ منٛز چھُنہٕ خۄشِک ووٗٹھ گژھان استعمال کینٛہہ، بلکہِ دَنٛد زٕ گژھان پیٚٹھِم استعمال، یِم بٔڑۍ دَنٛد چھِ ثنایا علیا، یِمے چھِ رَلاوٕنۍ بٔنۍمٮ۪ن أدرٮ۪ن ووٗٹھن سۭتۍ۔ یعنی اَمہِ آیہِ۔ فا۔ فعل۔ ألم تر كيف فعل، فعل۔ اگر فعل پوٚر سیوٚدُے فعل، غلط۔ فعل رب، ألم تر كيف فعل ربك بأصحاب الفيل۔ فیٖل۔ فیٖل نہٕ کینٛہہ۔ فیٖل نہٕ۔ پَرُن کیٛاہ چھُ؟ فیٖل۔ کیٛازِ؟ یُس فا چھُ، یہِ کَتٮ۪ن چھُ ادا گژھان؟ ثنایا اولی زٕ دَنٛد، یعنی پیٚٹھِم زٕ دَنٛد، یِمے چھِ رَلاوٕنۍ بٔنۍمٮ۪ن کَمَن؟ أدرٮ۪ن وُٹھن سۭتۍ، أتی چھِ گژھان فا ادا۔ گوٚو آز کیٛاہ پوٚر تۄہہِ فی الحال؟ حروفِ شفوی۔ گۄڈٕ پوٚر اَسہِ حروفِ مرکبات، یعنی اَکہِ کھۄتہٕ زیادٕ ییٚلہِ حرف رَلان چھِ، تٔتھۍ چھِ وَنان مرکب۔ پَتہٕ ییٚلہِ واریاہ آسَن، تِمنٕے چھِ وَنان پَتہٕ، یہِ گوٚو تِہُنٛد جمع، تِمنٕے چھِ وَنان پَتہٕ کیٛاہ؟ مرکبات۔ تہٕ بیٚیہِ پوٚر حروفِ شفوی، یِمن ہُنٛد تعداد چھُ ژور، با، فا، میٖم تہٕ واو۔ تِمن چھِ نیران پَتہٕ الگ الگ جایہِ۔ یہِ روٗزا یاد؟ یہِ اوس اصلی آو گۄڈٕنیُکُے، گۄڈٕنِکِس سبقس منٛز، یِمن پوٚر اَسہِ یہِ آز۔ یہِ اوس گۄڈٕنیُک کلاس۔ یہِ توٚروٕ تۄہہِ؟ تۄہہِ چھُو توٚرمُت؟ تورٕ جلدی۔ وۄنۍ روٗد مسلہٕ، گوٚو مۄکلوو۔ وۄنۍ چھُ بیٛاکھ سبق۔ مےٚ گوٚژھ برابر ٹایمَس پٮ۪ٹھ یُن۔ یَوٕ تھوٚو گۄڈے ٹایم 5:30 بجے کلاس، توتہِ گٔے تھوڑا اوٚڑ مِنٹ، زٕ ژور پانٛژھ گوٚو توتہِ ژیرٕے۔ گوٚژھ شوق آسُن پرنَس۔ سُہ شوق چھُنہٕ تۄہہِ؟ آ۔ بیٚیہِ چھِ اکھ اہم کتھ یہِ زِ کانٛہہ تہِ ہیٚکہِ یہِ کلاس دِتھ۔ مطلب، یُس کانٛہہ وٕچھان آسہِ، کانٛہہ آوُٹ ڈور تہِ آسہِ، سُہ تہِ ہیٚکہِ، مطلب، یہِ کلاس دِتھ۔ اور کانٛہہ سوال آسہِ پتہٕ اَتھ مُتعلِق، سُہ ہیٚکہِ سُہ کمنٹس منٛز تہِ کٔرِتھ یا برٛونٛہہ کَنہِ تہِ ہیٚکہِ ؤنِتھ، مگر أتھۍ موضوعس مُتعلِق۔ ییٖژاہ پتہ آسہِ، تَمہِ آیہِ دِمو جواب، انشاء اللہ عز و جل۔ گوٚو، وۄنۍ پَرو أسۍ بیٛاکھ سبق، حرکات۔ حرکات۔ یہِ چھِ سارنٕے تقریٖباً یاد، حرکات کَتھ چھِ وَنان۔ تیٚلہِ گوٚو اَمہِ آیہِ حرکات، یہِ کَمیُک؟ حرکت کی جمع۔ حرکات چھُ کَمیُک؟ حرکتُک جمع۔ حرکت چھُ واحد۔ حرکت چھُ اکھ حرکت۔ پتہٕ ییٚلہِ واریاہ حرکت، اَکہِ کھۄتہٕ زیادٕ، تِمن چھِ وَنان کیٛاہ؟ حرکات۔ کیٛاہ چھِ وَنان؟ حرکات۔ حرکات کٔژ چھِ؟ چھا پاے تۄہہِ؟ زور پہن دِیِو جواب۔ حرکات کٔژ چھِ؟ ترٛےٚ۔ کۄس کۄس؟ حرکات تین ہیں۔ کۄس کۄس؟ زبر، زیر، پیش۔ زبر آسان پٮ۪ٹھ کَنۍ، زیر آسان تَلہٕ کَنۍ اور پیش آسان پٮ۪ٹھ کَنۍ۔ بیٚیہِ تھٲیزیو یاد، أتی تھٲیزیو یاد، یَتھ کٔرۍزیو بیٚیہِ اِز ایٖکوَل ٹُو۔ زبرِ چھِ وَنان بیٛاکھ ناو فتح۔ یہِ روزِ اَمہِ سۭتۍ یاد۔ وۄنۍ پَرو نَیہِ۔ فتح۔ اور زیرِ چھِ وَنان کسرہ۔ پیشَس کیٛاہ وَنان؟ ضمہ۔ حرکات کٔژ چھِ وۄنۍ؟ ترٛےٚ۔ کۄس کۄس؟ زبر، زیر اور پیش۔ زبر آسان پٮ۪ٹھ کَنۍ، تھٲیزیو یاد۔ کَتٮ۪ن؟ پٮ۪ٹھ کَنۍ۔ زیر آسان بۄنہٕ کَنۍ۔ پیش پٮ۪ٹھ کَنۍ، مگر یہِ آسان سُہ گول ہیوٗ کٔرِتھ، واوہ ہیوٗ۔ زبرِ چھُ بیٛاکھ ناو وَنان کیٛاہ؟ فتح۔ زیرِ وَنان کسرہ اور پیشَس وَنان ضمہ۔ یہِ روٗد یاد؟ فتح، کسرہ تہٕ ضمہ۔ یہِ چھُ تھاوُن یاد ہُتھ کٔنۍ تہِ یِتھ کٔنۍ تہِ۔ ییٚمہِ ساتہٕ زبرِ ہٕنٛز آواز کڑان چھِ، زبرِ ہٕنٛز آواز چھِ اَمہِ سۭتۍ آواز گژھان تھوڑا یَلہٕ ہیوٗ۔ جیسے ہمزہ زبر ا، بیٚیہِ گژھان آواز ہیوٚر کُنَے۔ آواز گژھان تھوڑا یَلہٕ ہیوٗ۔ ہمزہ زبر ا، چھا گژھان آواز یَلہٕ؟ تُہۍ پٔرِو۔ گژھان چھا یَلہٕ؟ با زبر۔ وۄنۍ چھِ یۄس زیر چھِ، زیرِ ہٕنٛز آواز چھِ بۄن کُن گژھان۔ ہمزہ زیر اِ، تُہۍ پٔرِو پانے۔ گژھان چھا بۄن کُن؟ ہمزہ زیر، تہٕ پتہٕ چھِ پیش۔ پیش چھِ بنان وُٹھ گول۔ ہمزہ پیش، ہمزہ پیش اُ، چھا بنان وُٹھ گول؟ گوٚو زبرِ ہٕنٛز آواز کوکُن چھِ گژھان وۄنۍ؟ بیٚیہِ چھِ گژھان آواز تھوڑا کیٛاہ؟ یَلہٕ ہیوٗ۔ اور یۄس زیر بۄن کُن، ہمزہ زیر اِ یا تا زیر تِ۔ پیشٕچ آواز، اَمہِ ساتہٕ کیٛاہ بنان وُٹھ؟ گول۔ جیسے با پیش بُ یا تا پیش تُ، ثا پیش ثُ، جیم پیش جُ، پرٛٮ۪تھ کُنہِ جایہِ چھِ کیٛاہ؟ وُٹھ گول۔ مگر ییٚلہِ کیٛاہ آسہِ؟ ییٚلہِ پیش آسہِ پٮ۪ٹھ۔ بیٚیہِ تھٲیِو بیٛاکھ کَتھ تہِ أتی یاد۔ تھٲیِو أتی یاد۔ یَتھ حرفَس پٮ۪ٹھ وۄنۍ زبر آسہِ، یَتھ حرفَس پٮ۪ٹھ زبر آسہِ، تَتھ چھِ وَنان مفتوح۔ لیکن جس حرف پر زبر ہو، اسے مفتوح کہتے ہیں۔ نہ تُہۍ کٔرِو کٲم، یِمن لیکھِو تُہۍ اَمہِ آیہِ زیٹھے کینٛہہ۔ لیکِو سیوٚدُے ییٚتی، زبر، یعنی یَتھ پٮ۪ٹھ یہِ زبر فتح آسہِ، تَتھ چھِ وَنان مفتوح۔ تھوڑا کٔرِو زوٗم۔ تہٕ یَتھ پٮ۪ٹھ کسرہ، یہِ گوٚو مکسوٗر۔ تہٕ یَتھ پٮ۪ٹھ ضمہ آسہِ پیش، تَتھ چھِ وَنان مضموم۔ زبر، زبرِ چھِ وَنان فتح۔ تۄہہِ چھا تران فِکرِ کینٛہہ؟ زبرِ وَنان فتح۔ یَتھ پٮ۪ٹھ یہِ فتح آسہِ، تٔتھۍ چھِ وَنان مفتوح۔ جیسے کہِ با چھِ ییٚتٮ۪ن۔ باہَس پٮ۪ٹھ چھِ یہِ زبر۔ چھا زبر اَتھ پٮ۪ٹھ؟ کیٛاہ چھِ؟ زبر۔ گوٚو یہِ چھِ ییٚتٮ۪ن مفتوح۔ کیٛاہ چھِ؟ ییٚلہِ تہِ بیٛاکھ کَتھ آیہِ ییٚتٮ۪ن، جس حرف پر کوئی حرکت ہو، اسے متحرک کہتے ہیں۔ یتھ حرفس پٮ۪ٹھ کانٛہہ حرکت یی تھاونہٕ، سُہ سُہ چھُ متحرک۔ وٕچھ، وۄنۍ تھوٚو مےٚ باہَس پٮ۪ٹھ پٮ۪ن۔ اگر با تھاوون ژھوٚرُے، یَتھ پٮ۪ٹھ چھا کینٛہہ؟ گوٚو یہِ چھُ ژھوٚرُے۔ ییٚلہِ باہَس پٮ۪ٹھ تھاوو کینٛہہ، یہِ گوٚو، یہِ بَنیو متحرک، یہِ بَنیو حرکت وول۔ کیٛاہ بَنیو؟ مگر کُس حرکت وول بَنیو یہِ؟ اَتھ کیٛاہ وَنان؟ کیٛازِ؟ مےٚ ووٚن نہ وُنۍ، یَتھ پٮ۪ٹھ زبر، اگر ژھوٚرُے آسہِ زبر، ژھوٚرُے، تَتھ چھِ وَنان تیٚلہِ فتح۔ اگر وۄنۍ کُنہِ حرفَس پٮ۪ٹھ تھاوہون، سُہ چھُ بَنان تیٚلہِ مفتوح۔ اکھ گوٚو متحرک گوٚو ٲسۍتھٕے، متحرک چھِ وَنان حرکت والا، یعنی جس حرف پر کوئی بھی حرکت ہو، چاہے وہ زبر ہو، زیر ہو یا پیش ہو، اسے متحرک کہتے ہیں۔ مگر اَتھ چھِ، یِمن چھِ الگ الگ ناو۔ یَتھ پٮ۪ٹھ فتح آسہِ، تَتھ کیٛاہ چھِ وَنان؟ آ، یَتھ حرفس پٮ۪ٹھ زبر آسہِ، تَتھ چھِ وَنان مفتوح۔ اور یَتھ حرفس پٮ۪ٹھ زیر آسہِ، تَتھ چھِ وَنان مکسوٗر۔ یَتھ حرفس پٮ۪ٹھ پیش آسہِ، تَتھ چھِ وَنان مضموم۔ سمجھ توٚرا تۄہہِ؟ حرکات کٔژ چھِ وۄنۍ؟ ترٛےٚ۔ کۄس کۄس؟ زبر، زیر اور پیش۔ زبرِ کیٛاہ وَنان بیٛاکھ؟ زیرِ؟ پیشس؟ یُس فتح چھُ، یَتھ پٮ۪ٹھ یہِ فتح آسہِ، تَتھ کیٛاہ چھِ وَنان؟ یَتھ پٮ۪ٹھ زیر آسہِ؟ یَتھ پٮ۪ٹھ پیش آسہِ؟ جس حرف پر کوئی حرکت ہو، اسے کیا کہتے ہیں؟ یہِ تھاوُن یاد، چھُ نا کانٛہہ کٲنٛسہِ؟ ہے، تِم گٔے متحرک۔ یہِ چھُ، مطلب، یہِ تھاوُن ییٚتہِ یوت کینٛہہ، مطلب، حرکت وَنان یِمنٕے یوت۔ حرکت، مطلب، حرکت گوٚو حرکتس منٛز یُن۔ ہے، کانٛہہ، تِم گٔے متحرک۔ چھا وَنان کانٛہہ کٲنٛسہِ؟ ہے، تِم گٔے متحرک، اَتھ کَتھِ منٛز گٔے تِم متحرک۔ تِم چھِ تیار۔ چھا نا اَمے آیہِ وَنان کانٛہہ؟ تِم آیہِ حرکتس منٛز۔ ہے، تِم آیہِ حرکتس منٛز۔ یِم وۄنۍ، مطلب، باہَس پٮ۪ٹھ تھاوو نہٕ کِہیٖنۍ أسۍ۔ وۄنۍ چھُنہٕ کِہیٖنۍ۔ ییٚلہِ باہَس پٮ۪ٹھ تھوٚو کینٛہہ، وۄنۍ بَنے یہِ حرکت وول۔ یعنی یہِ آو، مطلب، حرکتس منٛز۔ ژھٔٹِس منٛز تھاوُن ییٚمہِ آیہِ یاد، زبر، زبر، فتح، مفتوح۔ اَمے روز تیٚلہِ یاد۔ زبر چھےٚ پَیی، زبر یہِ وَنان، فتح تہِ وَنان أتھۍ۔ مگر یَتھ پٮ۪ٹھ یہِ فتح آسہِ، تٔتھۍ حرفَس چھِ وَنان مفتوح۔ فتح، نہ، زبر، فتح، مفتوح۔ زیر، کسرہ، مکسوٗر۔ پیش، ضمہ، مضموم۔ تۄہہِ روٗدے یاد؟ ہے، پَتھ تُل۔ وَن سا، حرکات کٔژ چھِ؟ زور کم۔ وَن سا، کۄس کۄس؟ زبر، زیر، پیش۔ مےٚ پَتہ۔ وۄتھو ژٕ۔ آہو۔ آ، تہٕ وۄتھ ژٕ، وۄتھ ژٕ، وۄتھ ژٕ۔ وَن سا، زبرِ کیٛاہ بیٛاکھ ناو؟ فتح۔ فتح۔ یَتھ پٮ۪ٹھ کانٛہہ فتح آسہِ، یَتھ حرفہٕ پٮ۪ٹھ کانٛہہ فتح آسہِ، اَتھ کیٛاہ وَنان؟ مفتوح۔ یَتھ حرفہٕ پٮ۪ٹھ فتح آسہِ، اَتھ کیٛاہ وَنان؟ مفتوح۔ مفتوح۔ مےٚ پَتہ۔ وۄتھو ژٕ۔ یَتھ حرفس پٮ۪ٹھ پیش آسہِ، تَتھ کیٛاہ وَنان؟ مضموم۔ آ، اگر ژھوٚرُے پیش آسہِ، تَتھ کیٛاہ وَنان تیٚلہِ؟ ضمہ۔ چھُ، اَتھ چھِ زٕ ناو۔ وُنہِ چھِنہ یِتھ کٔنۍ تہِ آسان کٲنٛسہِ زٕ ناو، مطلب، وُنہِ چھُ جزم۔ جزم کیٛاہ چھُ بیٛاکھ ناو؟ سکوٗن۔ یِتھَے کٔنۍ چھِ اَتھ تہِ زٕ ناو۔ اَکھ گوٚو زبر، بیٚیہِ کیٛاہ چھُس؟ مفتوح۔ بیٚیہِ گوٚو فتح۔ تہٕ بیٛاکھ گٔے زیر۔ اَتھ چھُ بیٛاکھ ناو کسرہ۔ اگر یَتھ پٮ۪ٹھ یہِ کسرہ تھاوون وۄنۍ، یَتھ حرفس پٮ۪ٹھ، چاہے باہَس پٮ۪ٹھ تھاوو، ألفہِ پٮ۪ٹھ یاہَس تام، یَتھ پٮ۪ٹھ تہِ تھاوون، یہِ چھُ بَنان پرٛٮ۪تھ کُنہِ جایہِ مفتوح۔ تہٕ اگر وۄنۍ زیر، تیٚلہِ گوٚو مکسوٗر، اگر پیش، تیٚلہِ گوٚو مضموم۔ گوٚو یہِ آو تۄہہِ سمجھ؟ بیٚیہِ چھِ تھاوُن بیٛاکھ کَتھ یاد۔ گوٚو یہِ پوٚر اَسہِ؟ یہِ ما مۄکلوو تۄہہِ؟ یہِ توٚر تۄہہِ سمجھ؟ رِپیٖٹ ما کَرُن بیٚیہِ؟ وۄنۍ کَرٕ بہٕ بیٚیہِ کوسچن۔ اگر کٲنٛسہِ تہِ کانٛہہ سوال آسہِ یَتھ أزکِس موضوعس مُتعلِق، سُہ ہیٚکہِ ؤنِتھ، چاہے تۄہہِ منٛز، چاہے یِمن وٕچھن والٮ۪ن منٛز، تِم ہٮ۪کن کومٮ۪نٛٹ کٔرِتھ۔ اور انشاءاللہ الرحمن دِمو بھرپوٗر جواب۔ أتھۍ حرکاتن منٛز چھِ بیٛاکھ کَتھ تھاوُن یاد۔ دیکھیے، میں الف پر پٔرِو۔ دَپان ألفَس پٮ۪ٹھ اگر کانٛہہ تہِ حرکت تھاوو، ألفَس پٮ۪ٹھ، ألفَس پٮ۪ٹھ اگر کانٛہہ تہِ حرکت تھاوو، چاہے سۄ زبر آسہِ، زیر آسہِ یا پیش آسہِ یا جزم آسہِ۔ جزم چھُ پَے، جزم کَتھ وَنان؟ سکوٗن۔ چھُ لۄکُٹ سُہ دال ہیوٗ آسان۔ پَرو برٛونٛہہ کُن أسۍ، چھُ الگ کہِ یَتھ چھِ وَنان جزم۔ مطلب وۄنۍ چھِ ییٚتٮ۪ن، یہِ کیٛاہ گوٚو؟ یہِ ژھوٚرُے ألِف۔ اگر ألفَس پٮ۪ٹھ تھاوو کینٛہہ، اگر زبر تھاوو، یہِ روٗد نہٕ وۄنۍ ألِف زبر کینٛہہ، ألِف زبر آ کینٛہہ۔ یہِ کیٛاہ روٗد؟ ہمزہ۔ یہِ چھُ بَنان ہمزہ زبر أتی۔ ہمزہ زبر۔ اگر زیر تھاووس تیٚلہِ کیٛاہ بَنہِ؟ اگر پیش تھاووس تیٚلہِ کیٛاہ بَنہِ؟ اگر جزم تھاووس تیٚلہِ کیٛاہ بَنہِ؟ تیٚلہِ تہِ بَنہِ ہمزہ، مگر ہمزہ ساکن۔ یہِ بَنہِ أکیٛاہ یہِ۔ پرٛٮ۪تھ کُنہِ جایہِ۔ ہمزہ ژھٔٹِس منٛز تھاوُن کَتھ یہِ ژٕ یاد، ألفَس پٮ۪ٹھ اگر کینٛہہ تھاوو، اَتھ پٮ۪ٹھ کیٛاہ تھاوو؟ یا تھاوو زبر، یا تہِ تھاوو زیر، یا تھاوو پیش، یا تھاوو جزم۔ یہِ چھُ بَنان تیٚلہِ ہمزہ۔ کیٛاہ بَنان؟ توٚرا سمجھ؟ پَتہٕ چھُ سُہ بیٛاکھ قٲیدٕ، سُہ جھٹکہٕ وٹکہٕ، سُہ پَرو أسۍ برٛونٛہہ کُن۔ البتہ فی الحال تھٲیِو تُہۍ یاد، ألفَس پٮ۪ٹھ اگر کینٛہہ تہِ تھاوو، چاہے زبر آسہِ، زیر آسہِ، پیش آسہِ یا جزم آسہِ، کُنہِ تہِ حالتس منٛز، یعنی تیٚلہِ چھُ بَنان یہِ کیٛاہ؟ ہمزہ۔ کیٛاہ بَنان؟ ہمزہ۔ ہمزہ زبر آ، مطلب وۄنۍ چھِ ییٚتٮ۪ن، یہِ کیٛاہ گوٚو؟ ہمزہ زیر کِنہٕ ألِف زیرِ؟ ژےٚ کیٛازِ پوٚر تَتھ؟ اَتھ ألِف چھُ، ألِف کیٛاہ، تۄہہِ کیٛازِ پوٚر نہٕ ألِف؟ تِکیٛازِ، آ، ویری گُڈ، نایِس۔ گوٚو ٹھیٖک۔ بہرحال، فی الحال کیٛاہ پوٚر اَسہِ؟ نہ، اَمہِ برٛونٛہہ کیٛاہ پوٚر اَسہِ؟ مطلب، یُس اورٕ پٮ۪ٹھ کیٛاہ پوٚر اَسہِ؟ مرکبات پوٚر اَسہِ گۄڈٕ، بیٚیہِ پوٚر حرکات، بیٚیہِ پوٚر حروفِ شفوی۔ حروفِ شفوی آو تۄہہِ سمجھ، حروفِ شفوی کۭتیاہ چھِ وۄنۍ؟ گوٚو ٹھیٖک۔ تُہۍ وٕچھِو وۄنۍ یہِ، تُہۍ کٔرِو یہِ مدنی قاعدہ کٔرِو تُہۍ۔ پوٚروا نا مدنی قاعدہ؟ پَر سا ژٕ گۄڈٕنِکۍ زٕ ژور پانٛژھ حرف۔ پَر سا۔ ہمزہ زبر۔ جلدی، جلدی، جلدی۔ ہے، مہ کٔرِو کِہیٖنۍ، مہ کٔرِو کِہیٖنۍ۔ وۄتھ سا یارا تھوٚد، ہے۔ Get up. وۄتھ سا تھوٚد، ہے۔ اوسکھا یَوٕ؟ وۄتھ تھوٚد ژٕ۔ ییٚتہِ چھےٚ کہِ تۄہہِ یہِ پَر ژٕ۔ آہو۔ پَر سا یہِ۔ پَکھ تَن۔ آ، پَر یہِ کیٛاہ گوٚو؟ پَکھ تَن برٛونٛہہ، پَکھ۔ اچھا۔ تا۔ آ، پَتہٕ کیٛاہ چھُ؟ زورا زورا، یہِ مےٚ تہٕ یہِ مےٚ۔ آ، پَر۔ تا زبر تَ۔ آ۔ طا زبر طَ۔ اچھا، یُس یہِ تا چھُ، یہِ پَرو پوٗرٕ کِنہٕ یہِ پَرو باریٖک؟ یہِ حظ پَرو باریٖک۔ آے شاباش۔ وَن سا کیٛازِ پَرو باریٖک؟ یہِ حظ چھُ حرفِ مستفلہ۔ آ، یہِ چھُ حرفِ مستفلہ۔ حرفِ مستفلہ کر چھُ یِوان باریٖک پَرنہٕ؟ ییٚلہِ حظ شاباش۔ ہمیشہِ۔ ہمیشہِ میٖنٕز کیٛاہ گوٚو؟ ہر حالتس میٖنٕز کیٛاہ گوٚو؟ چاہے تِمن پٮ۪ٹھ زبر آسہِ، زیر آسہِ، پیش آسہِ یا جزم آسہِ۔ پتھر ژٕ۔ وَس سا توٚت ژٕ۔ پَکھ سا ییٚتٮ۪ن۔ ارباب صٲب، تُہۍ ؤنِو، یُس یہِ تا چھُ، سیٖن چھُ، صاد چھُ۔ تُہۍ پٔرِو گۄڈٕ یہِ کیٛاہ گوٚو؟ سا زبر سَ۔ زور پہن، زور پہن۔ سا زبر سَ۔ اچھا، پتہٕ؟ سیٖن زبر سَ۔ پتہٕ کیٛاہ چھُ؟ صاد زبر ص۔ ٹھیٖک۔ یُس یہِ تا چھُ، پَرُن پوٗرٕ کِنہٕ پَرُن باریٖک؟ باریٖک۔ کیٛاہ چھِ پَران باریٖک؟ یہِ چھِ حرفِ مستفلہ۔ کر یِوان باریٖک پَرنہٕ؟ ہمیشہِ میٖنٕز؟ اگر تَتھ پٮ۪ٹھ زبر آسہِ، زیر آسہِ یا پیش آسہِ یا جزم کینٛہہ آسہِ، سُہ چھُ یِوان ہمیشہِ باریٖک۔ آ، یہِ کیٛاہ گوٚو؟ سیٖن زبر سا۔ آ۔ اچھا، کیٛاہ گوٚو؟ یہِ پَران پوٗرٕ کِنہٕ پَران باریٖک؟ باریٖک۔ یہِ کیٛاہ پَران باریٖک؟ یہِ تہِ چھِ حرفِ مستفلہ۔ مگر تیٚلہِ کیٛاہ، یَتھ کیٛاہ فرق تیٚلہِ پانہٕ ؤنۍ؟ یہِ تہِ گوٚو ثا زبر ثا تہٕ سیٖن زبر سا، یہِ چھُنا کُنُے؟ اَتھ کیٛاہ فرق کیٛاہ پانہٕ ؤنۍ؟ اَتھ چھِ فرق اَکھ پانہٕ ؤنۍ۔ یُس اَتھ ثا چھُ پَرنَے تہِ وٕنۍ، یہِ پَرو أسۍ برٛونٛہہ کُن۔ یُس ثا چھُ نیران أکِس جایہِ، سیٖن چھُ نیران بیٚیِس جایہِ۔ تیٚلہِ یُس ثا چھُ، یہِ چھُ زبان کی نوک اور ثنایا علیا کا کنارہ۔ یعنی یُس زیٚوِ ہُنٛد تیوٗت چھُ، زیٚوِ ہُنٛد ٹِپ چھُ، یہِ چھُ یِم ثنایا علیا کنارہ چھُ، أتھۍ سۭتۍ رَلان۔ یہِ سیٖن چھُ، یَتھ چھِ تھوڑا یِہوٚے سیٖٹھ ہِش نیران، یِہوٚے شُرۍ ہِش نیران۔ سیٖن زبر سا، یہِ چھُ پَرُن ییٚمہِ آیہِ۔ ثا زبر ثا، سیوٚدُے۔ ثا زبر، یِہوٚے نرمی سان پَرُن۔ ثا زبر ثا، بیٛاکھ گوٚو سیٖن زبر سا۔ یہِ سیٖٹھ ہِش نیران، یہِ سُہ پرٛیشَر چھُنہ سُہ آواز دِوان۔ تَمہِ آیہِ چھُ پَرُن۔ سیٖن زبر سا۔ پَتہٕ چھِ بیٛاکھ، صاد زبر صۄ۔ یہِ چھُ پَرُن اَمے، مگر یہِ صاد چھُ پَرُن پوٗرٕ، تِکیٛازِ یہِ چھُ حرفِ مستعلیہ۔ گوٚو حرفِ مستعلیہ چھُ یِوان کیٛاہ پَرنہٕ؟ پوٗرٕ۔ چلو بِہِو تُہۍ۔ Very good. اچھا، پَتہٕ گوٚو بیٛاکھ۔ دال زبر، ضاد زبر، کیٛاہ گوٚو؟ یہِ گوٚو دال زبر the, یہِ گوٚو ضاد زبر ضۄ۔ یُس یہِ دال چھُ، یہِ چھُ پَرُن باریٖک اَمہِ موٗجوٗب، تِکیٛازِ یہِ چھُ حرفِ مستفلہ۔ تہٕ یُس یہِ چھُ، یہِ چھُ مستعلیہ، یہِ چھُ پَرُن کیٛاہ؟ پوٗرٕ۔ وۄنۍ چھِ اَتھ بیٛاکھ سبق، یہِ چھُ دَپان، یہِ پٔرِو سا یِتھَے کٔنۍ تُہۍ، مطلب، یِم تۄہہِ پَتھ کُن یِم قٲیدٕ پٔرِو، حرکات پوٚروٕ تۄہہِ یا مستعلیہ پوٚروٕ تۄہہِ، پَتہٕ چھُنہ أتی دَپان، یِم حرکات چھِ اَتھ، یِمَن پٮ۪ٹھ دِتھ، یِمَن ہُنٛد تھٲیِو سا خاص خیال، یِمَن ہُنٛد تھٲیِو سا خاص خیال۔ اور بیٚیہِ وَنان حروفِ قریب الصوت۔ یعنی قریب الصوت میٖنٕز گوٚو ملتی جلتی آوازِ، یعنی یِمن ہٕنٛز آواز رلان آسہِ، مگر تِمن کٔرِو سا واضح فرق پانہٕ ؤنۍ۔ قریب الصوت۔ حروفِ، یہِ کیٛاہ گوٚو؟ حروفِ قریب الصوت۔ قریب میٖنٕز کیٛاہ گوٚو؟ قریب میٖنٕز گوٚو نزدیٖک۔ صوت میٖنٕز کیٛاہ گوٚو؟ آواز۔ دَپان یِمن آواز رلان چھِ پانہٕ ؤنۍ۔ کیٛاہ مےٚ ووٚن؟ ووٚن چھُ، یِتھ کٔنۍ مےٚ ووٚن، مطلب، تا زبر تا، طا زبر طا۔ یا ووٚن، یہِ، یا حا زبر حا، حا زبر حا۔ چھُنا؟ بھائی، مےٚ کٔرۍ سا پانہٕ واضح فرق۔ کانٛہہ پَرِ سیوٚدُے حا زبر حا، یَتھ پَرِ حا زبر حا، نہ۔ یُس یہِ چھُ، یہِ چھُ نیران ۂٹِس منٛز نیران۔ یہِ تہِ چھُ حرفِ حلقی، یہِ تہِ چھُ حرفِ حلقی، یہِ تہِ چھُ حرفِ حلقی۔ مگر یُس حا چھُ، یہِ حا، یہِ چھُ نیران منٛز باگ ۂٹِس۔ یَتھ وَنان چھِ وسطہٕ حلق۔ اَتھ چھِ ترٛےٚ۔ یہِ چھُ پَرُن، بیٚیہِ پَرو أسۍ برٛونٛہہ کُن۔ فی الحال مہ گٔژھِو تُہۍ زیادٕ اور ڈیٖپ کینٛہہ۔ فی الحال تھٲیِو تُہۍ یہِ زَن یاد، یہِ چھُ نیران منٛز باگ ۂٹِس۔ پَرُن حا زبر حا۔ حا۔ کیٛاہ؟ حا زبر حا۔ پَتہٕ یُس یہِ اَکھ چھُ، یہِ چھُ پَرُن حا زبر حا۔ اقصیٰ حلق، یُس بۄنہٕ کَنہِ چھُ، سینے کی طرف۔ سینے کی جانب چھُنہ کینٛہہ حصہٕ بۄنہٕ کَنہِ، أتھۍ چھِ نیران۔ تُہۍ وٕچھِو، حا۔ تُہۍ پٔرِو حا، تُہۍ آواز چھِ نیران أتی۔ حا زبر حا۔ یُس ہُہ چھُ، حا، اَتہِ نیران بیٚیہِ عین۔ یا وُنہِ چھِ ییٚتٮ۪ن، یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو؟ ہمزہ زبر آ۔ یہِ کیٛاہ گوٚو؟ تۄہہِ پوٚروٕ ہُہ تہِ آ، یہِ تہِ آ۔ ہُہ تہِ چھُ آ، یہِ تہِ چھُ آ۔ مگر یِم چھِ دۄنوَے حرفِ حلقی۔ مگر یہِ چھُ نیران أکِس جایہِ، یہِ چھُ نیران بیٚیِس جایہِ۔ پَرُن عین۔ عین زبر آ۔ یہِ گوٚو ہمزہ زبر آ۔ سیوٚدُے۔ ہمزہ زبر آ۔ ییٚتہِ گوٚژھ نیرُن، ییٚتہِ بۄنہٕ کَنہِ۔ یُس عین گوٚژھ نیرُن منٛز باگ۔ عین زبر آ۔ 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 فرق چھا باسان کینٛہہ؟ تا، تو، دا، دو۔ یا سا، سو۔ فرق چھا گژھان کینٛہہ؟ یا ذال زبر ذا، ذال۔ کیٛاہ گوٚو؟ ضا زبر پوٚرمُت یہِ، البتہ لاگوٗ چھُنہٕ تُہۍ یہِ قرآنَس منٛز کران کینٛہہ۔ تۄہہِ چھِ یِمَن واریاہ کَتھٕ تہِ پَے۔ أسۍ پَرو بیٛاکھ قٲیدٕ تہِ، یَتھ تھاوو پٔرِتھٕے یوت رَژھ کھنٛڈ أسۍ تہٕ پَتہٕ پَرو أسۍ اَصلی بیٚیہِ دۄیہِ۔ کیٛازِ یہِ چھِ تھوڑا کھٮ۪وان ییٚتھۍ سۭتۍ واٹھ، رَژھ کھنٛڈ۔ یۄس کسرا چھِ، کسرا۔ کسرا چھِنہ کسرا زیر؟ زیر۔ یَتھ پٮ۪ٹھ یہِ زیر، تَتھ کیٛاہ وَنان وۄنۍ؟ کیٛاہ وَنان تَتھ؟ مقصوٗر۔ یا وۄنۍ چھُ با، با یا وۄنۍ چھُ تا، تاہَس پٮ۪ٹھ چھُ وۄنۍ زیر۔ گۄڈٕ چھِ یہِ متحرک۔ چھِنہ حرکت والا؟ متحرک کَتھ وَنان؟ متحرک کسے کہتے ہیں؟ جس پر کوئی حرکت ہو۔ گوٚو یَتھ پٮ۪ٹھ چھِ حرکت، مگر کۄس حرکت چھِ؟ اَتھ زیر کیٛاہ، یَتھ پٮ۪ٹھ زیر، تَتھ کیٛاہ وَنان؟ مقصوٗر۔ یِتھ کٔنۍ مےٚ ووٚن، ووٚنوُ تۄہہِ۔ وۄنۍ چھِ پَرٕنۍ أسۍ فی الحال تنویٖن۔ کیٛاہ پَرٕنۍ؟ کیٛاہ توتہِ گژھن اکھ اکھ زٕ زٕ سبق مۄکلٕنۍ، کیٛازِ اَسہِ چھُ ووٚنمُت 20 پٮ۪ٹھ 25 کلاس تام لگان یَتھ کورسَس۔ اَمہِ پَتہٕ گوٚو تھوڑا بیٛاکھ کورس تھوڑا سَختٕے پَہَم۔ البتہ اگر تۄہہِ یَتھ کورسَس کانٛہہ کلاس پیوٚوُ، تہٕ تیٚلہِ تَرِ نہٕ فِکرِ کینٛہہ۔ کیٛازِ مطلب ڈاکٹر چھُ وۄنۍ کورس تھاوان، اگر کورس پھُٹ، تٔمِس چھُ پٮ۪وان پَتہٕ سُہ نَیہِ کورس کَرُن۔ آ، نَتہٕ گژھِ نہٕ سُہ علاج کینٛہہ برابر۔ اس لیے علاج گژھِ تیٚلہِ برابر، ییٚلہِ تُہۍ یہِ کورس برابر مُکمل پٔرِو، ریگولر روٗزِو، پنکچُوَل روٗزِو۔ وۄنۍ پَرو أسۍ تنویٖن۔ کیٛاہ پَرو؟ دَپان جواب دِیِو بھرپوٗر۔ کیٛاہ پَرو؟ کیٛاہ پَرو؟ تنویٖن۔ یہِ چھُ تۄہہِ بوٗزمُت واریاہ لَٹہِ، تنویٖن چھُ وَنان دو زبر، دو زیر اور دو پیش۔ یِمنٕے چھِ وَنان کیٛاہ؟ تنویٖن۔ تیٚلہِ تہِ لیکھِو ییٚتٮ۪ن اکھ دو زبر، دو زیر تہٕ دو پیش۔ Is equal to کیٛاہ؟ آ، پَتہٕ لیکھِو بیٛاکھ پویِنٛٹ أتی۔ جس حرف پر تنوین ہو، اسے منون، منون کہتے ہیں۔ یہِ روزِ تۄہہِ اَمہِ آیہِ تہِ یاد۔ چھُنہ مُنہٕ چھُ سارے آسان، مطلب، ناو مُنہٕ۔ تہِ چھِ وَنان منون۔ کیٛاہ چھِ وَنان؟ کَتھ چھِ وَنان منون؟ جس حرف پر تنوین ہو، اسے کیا کہتے ہیں؟ یِتھ پٲٹھۍ ہُتھ ٲسۍ، مطلب، الگ الگ ناو، تِتھے پٲٹھۍ چھِ یَتھ دو زبرِ تہِ الگ ناو، دو زیر تہِ الگ ناو، دو پیشس تہِ الگ ناو۔ مگر تھاوُن ٹرٛک، تۄہہِ کیٛاہ روزِوٕ یاد؟ یۄس نہ پیٚیہِ تھٲیِو گۄڈٕ یاد، اکھ کَتھ تھٲیِو یاد۔ اَتھ پٮ۪ٹھ چھُ لیکھِتھ یُس مَتنہِ قاعدہ چھُ، یہِ چھُنہٕ اَتھ پٮ۪ٹھ لیکھِتھ کینٛہہ۔ یہِ چھُ پَتہٕ تھوڑا ایڈِشنل پویِنٛٹٕس وَنان، یِم لَگَن اَسہِ واریاہ ضروٗرت برٛونٛہہ کُن تہِ۔ تہٕ تنویٖن۔ آ، اَسہِ لَگوو پویِنٛٹ ییٚتٮ۪ن۔ تنوین کی آواز نون ساکن کے برابر ہوتی۔ یعنی یۄس تنویٖن چھِ، اَمِچ آواز چھِ آسان برابر کَتھ؟ سُہ کیٛاہ گوٚو مطلب؟ سُہ گوٚو ییٚکیٛاہ یہِ۔ مثال کے طور پر، ییٚتٮ۪ن چھِ تا۔ تاہَس پٮ۪ٹھ کیٛاہ چھِ ییٚتٮ۪ن؟ تا دو زبر کیٛاہ گوٚو؟ اَتہِ نوٗن چھُیی نہٕ، اَتھ کَمہِ ترٛایہِ یہِ نوٗنٕچ آواز؟ تِکیٛازِ تنویٖن ہٕنٛز آواز چھِ برابر کَتھ؟ اَتھ چھِ کَرُن ییٚمہِ آیہِ۔ وٕچھ، یہِ چھُ is equal to تا نوٗن زبر۔ گوٚو، یہِ تہِ چھُ تَنٕے، یہِ تہِ چھُ تَنٕے۔ آواز چھا کانٛہہ فرق؟ کانٛہہ فرق چھا؟ تَن تہٕ تَن۔ اَوَے موٗجوٗب یۄس تنویٖن چھِ، کہِ یہِ تنویٖن، یِہوٚے چھِ برابر کَتھ؟ نوٗن ساکنَس۔ گوٚو، أسۍ پَرو أسۍ تا دو زبر، أسۍ چھِ پَران، مےٚ وٕچھ نا واریاہ، تِم پَران تا دو زبر تا۔ تیٚلہِ کیٛاہ فرق روٗز تا زبر تاہَس؟ وٕنۍ چھِ پَران أسۍ تا زبر، یہِ چھُ تا زبر تا۔ یَتھ کیٛاہ فرق روٗز تیٚلہِ پانہٕ ؤنۍ؟ یہِ چھُ سیوٚدُے تا زبر تا۔ یہِ چھُ تا دو زبر۔ ییٚتٮ۪ن تہِ چاہے دو زبر ییٖتن، دو زیر ییٖتن، دو پیش ییٖتن۔ ییٚکیٛاہ یہِ گوٚو تُن، یہِ گوٚو تِن۔ تَن، تُن تہٕ تِن۔ وۄنۍ چھُ وٕچھ، اَسہِ کیٛاہ وَنو وۄنۍ؟ پیشٕچ آواز کوٚکُن گژھان؟ کِتھ کٔنۍ نیران؟ پیش ییٚلہِ پیش۔ وٕچھ، تُن۔ ژٕ وٕچھ نیران چھا؟ وٕچھ چھا بَنان گول، تُہۍ وٕچھِو۔ چھا نیران؟ وٕچھ تَن۔ چھا آواز یہِ اوسا یَلہٕ ہیوٗ؟ تِن۔ برونٛہہ کُن چھا گژھان؟ وۄنۍ چھِ دو زیر۔ ہو زیر۔ یہِ چھِ دو زیر۔ وۄنۍ یہِ بہٕ چھُس تھاوان بیٛاکھ کَتھ تۄہہِ یاد وۄنۍ۔ یۄس دو زبر چھُ۔ دو زبر۔ یَتھ چھِ وَنان is equal to تنویٖنِ مفتوح۔ دو زیر۔ تنویٖنِ مقصوٗر۔ تہٕ دو پیش۔ تنویٖنِ۔ اوترٕ وَنان بہٕ، یَتھ پٮ۪ٹھ زبر آسہِ، گۄڈٕ چھُ سُہ متحرک۔ سُہ حرف کیٛاہ چھُ؟ بیٚیہِ کیٛاہ چھُ سُہ؟ مفتوح۔ اگر وۄنۍ دُ زبر اوس، اَتھ چھُ لگاوان یورٕ تنویٖنٕے یوت۔ تِم گٔژھۍ لیکھنَس کُن یوت کینٛہہ۔ اگر تۄہہِ سمجھ تَریو گۄڈٕ یِتھ کٔنۍ، لیکھُن چھُنہٕ پَتہٕ کٕہٕنۍ تہِ۔ مےٚ باسان، ییٚلہِ بہٕ پَرناوان چھُس، لیکھنٕچ چھَنہٕ ضروٗرت تقریٖباً آسان کینٛہہ، البتہ کانٛہہ کانٛہہ پویِنٛٹ ہِنٛٹ خٲطرٕ تھٲیِو تُہۍ ییٚتی لیکھِتھ۔ توٚرا سمجھ؟ ہُتھ ٲسۍ وَنان سیوٚدُے مفتوح۔ مفتوح کَس وَنان؟ مفتوح۔ ژھوٚرُے مفتوح کَس وَنان أسۍ؟ یَتھ پٮ۪ٹھ زبر آسہِ، یَتھ پٮ۪ٹھ زبر آسہِ، یَتھ پٮ۪ٹھ دو زبر آسہِ۔ تَتھ چھِ وَنان تنویٖن۔ کیٛازِ دو زبر چھِ وَنان تنویٖن؟ ترٛٮ۪نوٕنی چھِ وَنان تنویٖن۔ کَمَن؟ دو زبر، دو زیر، دو پیش۔ مگر ناو چھِ یِمَن الگ الگ۔ یۄس دو زیر چھِ، اَتھ چھِ تنویٖنٕے وَنان۔ مگر کۄس تنویٖن؟ تنویٖنِ مقصوٗر۔ اور یۄس دو پیش چھُ، اَتھ چھِ تنویٖنٕے وَنان، مگر تنویٖنِ مضموٗم۔ دو زبر، دو زیر، دو پیش۔ یِمن ترٛٮ۪نوٕنی چھِ وَنان تنویٖن۔ جس حرف پر تنوین ہو، اسے منون کہتے ہیں۔ اور دو زبر، اس کو کیا کہتے ہیں؟ تنوین مفتوح۔ اور دو زیر، تنوین مقصور۔ اور جو آخر میں ہے، جو دو پیش، اس کو کیا کہتے ہیں؟ تنوین مضموم۔ وۄنۍ تھٲیِو تُہۍ ییٚمہِ آیہِ تھٲیِو فارمولا ہیوٗ یاد، ییٚمہِ آیہِ۔ زبر، فتح، مفتوح، تنوین مفتوح۔ یہِ چھِ اَمہِ آیہِ لیکھِتھ پَتہٕ کاپی پٮ۪ٹھ۔ کَمہِ آیہِ؟ زبر، پَتہٕ چھِ تۄہہِ پَیی، اَسہِ چھُ زبر بیٛاکھ ناو کیٛاہ؟ فتح۔ پَتہٕ لیکھِو أتی برٛونٛہہ کُن، جس حرف پر مطلب فتح ہو یا زبر ہو، ترٛٲوزیو ایرو، لیکھزیو مفتوح۔ اَکھ تھاوو بہٕ ییٚتٮ۪ن لیکھِتھ۔ وَلہٕ ییٚمہِ آیہِ لیکھِو تُہۍ۔ زبر، فتح، اس کو تھوڑا زوم کرنا ہے، کیمرہ مین۔ ییٚمہِ آیہِ لیکھِو تُہۍ۔ زبر، فتح، مفتوح، تنوین مفتوح۔ مطلب زبر، یہِ گٔے یِہوٚے زبرٕے۔ یہِ تہِ گٔے زبرٕے۔ یَتھ پٮ۪ٹھ یہِ زبر آسہِ، فی الحال تھاوو أسۍ با۔ تہٕ یہِ گوٚو تنوین۔ با تھاوو، وۄنۍ تھٲیِو تُہۍ مطلب یہِ ہیٚٹھ ہِش۔ وٕچھِو کیٛاہ چھِ تھاوان۔ یِتھَے کٔنۍ چھِ تھاوان بیٛاکھ۔ زیر، کسرہ، مقصوٗر، تنوین مقصوٗر۔ دھیان تھٲیِو یہِ کُن۔ گۄڈٕنیُک کیٛاہ چھُ؟ زبر، فتح، زبر، فتح، مفتوح، تنوین مفتوح۔ پتہٕ گٔے زیر۔ زیر، کسرہ، مقصوٗر، تنوین مقصوٗر۔ پتہٕ گوٚو پیش۔ ضمہ، مضموم اور تنوین مضموم۔ یِم ترٛےٚ چھا روٗدۍ یاد؟ تنوین آواز کَتھ چھِ برابر وۄنۍ؟ نوٗن ساکنس۔ نوٗن ساکنس۔ مطلب، مثال کے طور پر وۄنۍ ہٮ۪کو ییٚتٮ۪ن أسۍ یہِ کیٛاہ گوٚو؟ عین زبر، ذال زبر، اللہ، با دو زبر، کیٛاہ گوٚو؟ تۄہہِ کیٛازِ پوٚرُو یَتھ عذاباً؟ ییٚتہِ چھُے نہٕ نوٗن کُنہِ۔ تِکیٛازِ تنویٖنہِ ہٕنٛز آواز چھِ برابر آسان، تنویٖنہِ ہٕنٛز آواز چھِ is equal to کیٛاہ؟ نوٗن ساکن۔ اَوَے موٗجوٗب درٛاے اَتھ تہِ کَمِچ آواز؟ اچھا، یہِ چھُ یَوٕ قٲیدٕ۔ وَن سا ژٕ۔ یہِ چھُ ذال چھُ، ذال۔ یہِ پَرو پوٗرٕ، یہِ پَرو باریٖک۔ ذال۔ شاباش، یہِ پَرو باریٖک۔ کیٛاہ یہِ پَرو باریٖک؟ آ، یُس الف چھُ، یہِ پَرو پوٗرٕ، یہِ پَرو باریٖک۔ کیٛازِ پَرو باریٖک؟ کُس؟ کُس چھُ مستفلہ؟ کُس چھُ حرفِ مستفلہ؟ الف کِنہٕ ذال؟ مطلب سُہ کیٛاہ کَرِ؟ مےٚ کٔر الفٕچ کَتھ۔ میں اس وقت الف کی بات کر رہا ہوں، ذال کی بات نہیں کر رہا ہوں۔ شاباش۔ کیٛاہ چھُ یاوٕ قٲدِر؟ پٔتمہِ لٹہِ پوٚر اَسہِ۔ بہٕ ہسا تھوٚد ژےٚ، جناب۔ پکٲیِو۔ پکٲیِو۔ مےٚ ووٚن ییٚتٮ۪ن عین زبر ع، ذال زبر ذا، با دو زبر بن، عذابن۔ تۄہہِ چھُو وَنُن یہِ ذال کیٛاہ پَرہون؟ ذال۔ یہِ پَرہون باریٖک۔ کیٛازِ پَرہون باریٖک؟ کیٛازِ یہِ چھُ حرفِ مستفلہ۔ یہِ چھِ حرفِ مستفلہ۔ حرفِ مستفلہ کر چھِ یِوان باریٖک پَرنہٕ؟ ہمیشہ اگر حظ تَتھ حرفَس پٮ۪ٹھ زبر آسہِ، زیر آسہِ، پیش آسہِ، کینٛہہ تہِ آسہِ، تِم آسہِ یِوان تَمہِ ساتہٕ ہر وِزِ سُہ حرف یِوان پَرنہٕ۔ یہِ باریٖک۔ آ، وۄنۍ چھُ مسلہٕ، ووٚن مےٚ بیٛاکھ اصلی کتھ یہِ۔ یُس یہِ الف چھُ اَمہِ پتہٕ۔ اہن حظ۔ یہِ پرہون پوٗرٕ کِنہٕ پرہون باریٖک؟ یہِ پرہون باریٖک۔ کیٛازِ پرہون باریٖک؟ تِکیٛازِ الفہٕ برونٛٹھ حظ حرفِ مستفلہ، اگر حظ یہِ آسہِ توے باریٖک پرنہٕ۔ اگر حظ الفہٕ برونٛٹھ حرفِ مستعلی آسہِ، تیٚلہِ حظ یی ہا یہِ پوٗرٕ پرنہٕ۔ بِلکُل صحیح۔ Very good. گوٚو، کس تھاوُن یہِ یاد، یہِ ووٚن مےٚ تۄہہِ یَوَے۔ اگر باریٖک حرف آو برونٛہہ، تیٚلہِ گوٚو الف تہِ باریٖکٕے۔ جیسے کہِ مےٚ ووٚن نا، قاف زبر قا، وٕچھ، ییٚمہِ کیٛاہ پرنو الف؟ کیٛازِ پرنو پوٗرٕ؟ تِکیٛازِ اَمہِ برونٛہہ تہِ آو کیٛاہ؟ پوٗرٕ حرفٕے۔ کُس؟ قاف۔ قاف چھُ یِوان ہمیشہِ پرنہٕ پوٗرٕ، یعنی چاہے پتہٕ زبر آسہِ، زیر آسہِ، پیش آسہِ، جزم آسہِ، کُنہِ تہِ حالتس منٛز یِوان پوٗرٕ پرنہٕ۔ پرٛٮ۪تھ کُنہِ حالس منٛز، ہمیشہِ، ہمیشہِ ووٚن تۄہہِ مےٚ یَوٕ گۄڈَے۔ کیٛاہ؟ یَتھ منٛز کیٛاہ یی پرنہٕ الف؟ تِکیٛازِ مگر یہِ چھُ تھاوُن، یُس مطلب اَمہِ برونٛہہ آسہِ زبر تہٕ پیش، چھُ تھاوُن کَتھ یاد؟ الہٕ کِس لامَس۔ بیٚیہِ چھِ بیٛاکھ قٲعدٕ رَژھ کھنٛڈ پَرنَس۔ یُس مےٚ تۄہہِ وَنیو، کیٛاہ، کُس کُس حرف وَنے مےٚ یُس نٮ۪بر نیران چھُ؟ اَکھ گوٚو الف، الُک لام، بیٚیہِ را۔ یُس را چھُ نا را، اَتھ چھِ واریاہ قٲعدٕ۔ اَکھ چھُ را متحرک، را ساکن قبل متحرک، بیٛاکھ چھُ را ساکن، ساکن قبل متحرک۔ اَتھ چھِ پَتہٕ نیران واریاہ واریاہ قٲعدٕ منٛز باگ، رایہِ مُرَمَہ بیترِ، رایہِ مُمالہ بیترِ، تِم پَرو أسۍ برٛونٛہہ کُن۔ فی الحال تھٲیِو تُہۍ ییٖژہن یاد، راس پٮ۪ٹھ اگر زبر تہٕ پیش تیٚلہِ گوٚو پوٗرٕ، اگر زیر تیٚلہِ گوٚو باریٖک۔ یہِ ہا لیکھِو تُہۍ، را پر اگر زبر یا پیش ہو تو پوٗرٕ، اور اگر زیر ہو تو باریٖک۔ تۄہہِ توٚرا سمجھ؟ پتہٕ پرو باقٕے، پتہٕ پرو برونٛہہ کُن راس، اتھ دِمو کلاس زٕ ترٛےٚ الگ۔ فی الحال تھٲیِو تُہۍ ییٖژہن یاد، راس پٮ۪ٹھ کنہِ اگر زبر تہٕ پیش اوس، تیٚلہِ گوٚو را پوٗرٕ، یعنی موٚٹ۔ جیسے را زبر را۔ وٕنہِ چھُ گۄڈَے بسم اللہ، اعوذ باللہ من الشیطان الرجیم چھُ۔ اعوذ باللہ من الشیطان الرجیم۔ اگر کٲنٛسہِ پوٚر اعوذ باللہ من الشیطان الرجیم، رجیم، رجیم تو رجیم، اتھ کوٗتاہ فرق؟ راس پٮ۪ٹھ چھِ زبر، یہِ کیٛازِ پران پوٗرٕ تیٚلہِ؟ کیٛازِ راس پٮ۪ٹھ چھِ زبر؟ اگر زیر اوس، أسۍ وٕچھو۔ رجال۔ اَتہِ چھُ سیوٚد، یہِ گژھِ پانے باریٖک۔ رجال۔ را زیر رِ۔ اگر کٲنٛسہِ پَرِ را زیر رِ۔ کَرنہٕ تھوڑا یہِ مۄٹے، مۄٹے چھِنہٕ آواز کَڑنَس۔ کَرِ وۄنۍ را پوٗرٕ پَرنہِ۔ کَرِ وۄنۍ را پوٗرٕ پَرنہِ۔ را کو کب پوٗرٕ پڑھا جاتا ہے؟ ییٚلہِ راس پٮ۪ٹھ زبر یا پیش آسہِ، تیٚلہِ گوٚو پوٗرٕ، اگر زیر، تیٚلہِ گوٚو باریٖک۔ وۄنۍ چھُ بسم اللہ الرحمن الرحیم چھُ وۄنۍ۔ یَوَے پَران بسم اللہ، رح چھُ پَرُن۔ اگر کٲنٛسہِ پوٚر بسم اللہ الرحمن، رحمان، أسۍ چھِ پَران رحمان۔ رحمان چھُ پَرُن، کیٛاہ چھُ پَرُن؟ رح۔ بسم اللہ الرحمن الرحیم۔ حیم۔ گوٚو ٹھیٖک یہِ؟ گوٚو مۄکلے یہِ کَتھ۔ اَتھ چھِ بیٚیہِ زٕ ترٛےٚ قٲیدٕ، راس پَرو أسۍ الگ۔ وۄنۍ کَرو اینڈَس، مگر تھوڑا کَرو بیٚیہِ رِپیٖٹ رَژھ کھنٛڈ، مطلب کیٛاہ پوٚر اَسہِ آز۔ تہٕ ییٚلہِ بیٛاکھ کلاس آسہِ، اِنشاء اللہ الرحمن، نیکسٹ فرٛایڈے، تہٕ تَمہِ دۄہ تُلو ییٚتٮ۪ن اَکھ زٕ تھوٚد، تِمَن کَرو سیوٚد اِنٹَروِو، مطلب اَسہِ کیٛاہ پوٚر یِمَن دۄن کلاسَن اَندَر۔ یعنی انٹرویو، ژٕ گوٚژھ پننہِ جایہِ روزُن برابر تیار زِ مےٚ کم، مطلب، کوسچن پین۔ اور سُہ گوٚژھ پرٛٮ۪تھ کُنہِ کوسچنس جواب دیُن۔ اور بیٚیہِ آسہِ لایِو، یا تٔمِس پَزِ پانَے سونٛچُن زِ گنٛد ونٛد گٔژھ نہٕ گژھٕنۍ کینٛہہ، اس لیے کٔرِو تُہۍ بھرپوٗر محنت۔ برونٛہہ کَنہِ کَرو کانٛہہ تہِ سوال ییٚتٮ۪ن، تَتھ دیٖزیو بھرپوٗر جواب۔ بہرحال، اَسہِ پوٚر آز مرکبات۔ اَکہِ کھۄتہٕ زیادٕ ییٚلہِ حرف رَلان، تٔتھۍ چھِ وَنان، بیٚیہِ چھُ تۄہہِ پَرنہِ منٛز لام الف، نوٗن الف، سیٖن الف، بیترِ، یِم چھِ پَرٕنۍ کیٛاہ؟ الگ الگ چھِ، مطلب، ہیٚچھناونہٕ موٗجوٗب۔ تہٕ بیٚیہِ پَرِ حروفِ شفوی، یعنی تِم حروف یِم نیران چھِ کَتٮ۪ن؟ وُٹھن پٮ۪ٹھ۔ تِم چھِ ژور حرف، کُس کُس؟ تَتھ تہِ ؤنِو جواب۔ زور پَہم۔ یُس با چھُ، با کَتہِ نیران؟ یِم أدٕرۍ وُٹھ چھِ، یعنی تٔری والے ہونٹ، یِم چھِ پانہٕ ؤنۍ رلاوٕنۍ، اَتے گژھِ با ادا۔ با، با۔ پتہٕ گوٚو میٖم۔ خُشک، تَتھ چھِ وَنان بٔری تہِ۔ ہُہ گوٚو تٔری تہٕ ہُہ گوٚو بٔری۔ تہٕ کیٛاہ؟ تٔری میٖنٕز کیٛاہ گوٚو؟ چھِ وَنان ییٚلہِ مکانَس لگان کٲم، یہِ پلسٹر کران، پتہٕ دَپان، "کٔرِو سا تَرٲے۔" تٔری۔ تٔری میٖنٕز گوٚو کیٛاہ؟ سۄ چھِ تَر۔ ہے، تَرٲے وَرٲے کٔرٕو، چھِنا مےٚ وَنان؟ تَر میٖنٕز گوٚو مطلب اوٚدُر۔ گوٚو اوٚدُر وُٹھ چھِ رَلاوٕنۍ پانہٕ ؤنۍ، کُس گژھِ ادا؟ با۔ یُس میٖم، سیوٚدُے خُشک، بٔری۔ ہُہ گوٚو تٔری، تہِ گوٚو بٔری۔ یعنی خُشک وُٹھ چھِ رَلاوان پانہٕ ؤنۍ، پَتہٕ گوٚو فا۔ پیٚٹھِم زٕ دَنٛد۔ ثنایا دَنٛد کٔژ کُل؟ پیٚٹھِم بٔڑۍ زٕ دَنٛد، بٔنِم زٕ۔ ثنایا علیا، یِمے زٕ دَنٛد چھِ رَلاوٕنۍ بٔنمٮ۪ن أدرٮ۪ن وُٹھن سۭتۍ اور گژھِ ادا کیٛاہ؟ فا۔ جیسے فا، فا زبر فا۔ تۄہہِ چھِ سمجھ تران؟ اَتھ روٗد واو۔ کیٛاہ اِنگلِش پٲٹھۍ چھِ وَنان أسۍ واو، تَمہِ آیہِ چھِ پَران یہِ تہِ واو۔ یعنی وُٹھ چھِ بَناوٕنۍ گول۔ گوٚو یِم گٔے یِم ژور حرف، یِمن چھِ وَنان شفوی اَمہِ موٗجوٗب تِکیٛازِ یِہُنٛد مخرج چھُ، یِہُنٛد یعنی یِم نکلنے کی جگہ چھِ کیٛاہ؟ ہونٹ، یعنی وُٹھ۔ شفت میٖنٕز گوٚو ہونٹ۔ بیٚیہِ کیٛاہ پَران بہٕ اَمہِ پَتہٕ؟ بیٚیہِ پَرٕ حرکات۔ حرکات کٔژ چھِ؟ کۄس کۄس؟ زبر، زیر، پیش۔ زبر کیٛاہ وَنان؟ زیرِ، پیشس۔ اور جس حرف پر زبر ہو اسے کیا کہتے ہیں؟ جس حرف پر زیر ہو اسے کیا کہتے ہیں؟ جس حرف پر ضمہ ہو اسے کیا کہتے ہیں؟ اور جس حرف پر کوئی بھی حرکت ہو، چاہے وہ زبر ہو، زیر ہو یا پیش ہو، اسے کیا کہتے ہیں؟ شاباش۔ اور اس کے بعد کیا پڑھا ہم نے؟ الف پر، الف پر اگر ڈیش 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 رکھا جائے تو وہ کیا بن جاتا ہے؟ چاہے الف پر زبر رکھیں گے، زیر رکھیں گے، یا پیش یا جزم رکھیں گے، وہ کیا بنے گا؟ وہ ہمزہ بنے گا۔ اور اس کے بعد ہم نے کیا پڑھا؟ تنوین۔ تنوین کس کو کہتے ہیں؟ دو زبر، دو زیر اور دو پیش کو تنوین کہتے ہیں۔ اور جس حرف پر تنوین ہو اسے منور کہتے ہیں۔ جس حرف پر کوئی حرکت ہو اسے کیا کہتے ہیں؟ متحرک۔ جس حرف پر تنوین ہو، چاہے وہ دو زبر ہو، دو زیر ہو یا دو پیش ہو، اسے کیا کہتے ہیں؟ منون۔ اور دو زبر، اس کا جو الگ نام ہے، وہ کیا ہے؟ تنوین مفتوح، دو زبر، دو زیر تنوین مکسور اور دو پیش تنوین مضموم۔ اور تنوین کی آواز کس کے برابر ہوتی ہے؟ نون ساکن کے برابر ہوتی ہے۔ اس کے بعد ہم نے کیا پڑھا؟ ہاں، را۔ را پر اگر زبر یا پیش ہو تو اتھ چھُ ناو را متحرک، اتھ کٲنٛسہِ را متحرک۔ متحرک میٖنٕز کیٛاہ گوٚو؟ متحرک میٖنٕز کیٛاہ گوٚو؟ حرکت والا۔ گوٚو وۄنۍ تھوٚوُس راہَس پٮ۪ٹھ وۄنۍ زبر۔ گوٚو یہِ بنیو حرکت وول۔ گوٚو ییٚلہِ راہَس پٮ۪ٹھ زبر تہٕ پیش، تیٚلہِ گوٚو پوٚر، یعنی موٚٹ پرُن۔ اگر راہَس تَل کَنہِ زیر آسہِ، تیٚلہِ گوٚو باریٖک۔ بیٚیہِ کیٛاہ؟ کانٛہہ پوینٹ چھُ یُس نہٕ سمجھ توٚر کِہیٖنۍ نہٕ؟ رِپیٖٹ ما کرو بیٚیہِ کینٛہہ؟ اَتھ مُتعلِق کانٛہہ کوسچن، کانٛہہ سوال؟ گوٚو سمجھ توٚر پوٗرٕ پٲٹھۍ؟ اگر کٲنٛسہِ تہِ آسہِ سوال، مطلب یُس اَسہِ آز پوٚر اَتھ مُتعلِق، مطلب یِم وٕچھان تہِ چھِ یا یِم پَتہٕ مطلب لایِو ختم گژھنہٕ پَتہٕ تہِ وٕچھن، تِم ہٮ۪کن کومٮ۪نٛٹ کٔرِتھ اور تِم ہٮ۪کن یَتھ یُس اَسہِ مطلب پوٚر اَسہِ آز، یِم اکھ زٕ سبق پٔرۍ اَسہِ، تِم ہٮ۪کن اَتھ مُتعلِق سوال کٔرِتھ اور انشاء اللہ الرحمن ییٖژاہ پَتہ آسہِ تَمہِ آیہِ دِمہوکھ جواب انشاء اللہ عز و جل۔ اور تۄہہِ ما چھُو کانٛہہ کوسچن؟ اگر تۄہہِ آسہِ تُہۍ ہیٚکِو ؤنِتھ۔ نیکسٹ کلاس اوس یِم برابر بیٚیِس جمعس پٮ۪ٹھ، مگر یہِ تھٲیزیو یاد، ٹایم آز آیہِ تھوڑا لیٹٕے پہم تُہۍ۔ برابر گٔژھِو تُہۍ واتٕنۍ 5 بجے 20 منٹ یوٚتَن کلاسَس منٛز۔ کیٛازِ اَسہِ پیوٚو آز تہِ پرٛارُن۔ اور انشاءاللہ الرحمن گژھِ بیٚیِس فرایڈے برابر 5:30 کیٛاہ کلاس شروع۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔